ہاں بیٹا، اَمہِ پتہٕ نِمن بہٕ بیٛاکھ کوسچن، یعنی بیٹا کوسچن نمبر 7۔ یعنی بیٹا یُس زن بہٕ بیٛاکھ کوسچن تۄہہِ سۭتۍ کران ڈِسکس، سُہ چھُ کوسچن نمبر 7۔ مگر کوسچن نمبر 7 برونٛہہ ونہٕ بہٕ تۄہہِ کہِ یُس زن یہِ ایٚگزرسایز پران چھِ أسۍ، یعنی ایٚگزرسایز 13.2، تہٕ یُس زن اتھ منٛز یعنی سالِڈ ٲسۍ أسۍ پران، سُہ ٲسۍ أسۍ پران بیٹا سِلینڈر۔ یعنی یُس زن أسۍ ٹاپِک ٲسۍ پران، سُہ ٲسۍ أسۍ پران سِلینڈر۔ اتھ سِلینڈرس منٛز ونیو مےٚ تۄہہِ کہِ یُس زن یہِ سِلینڈر چھُ آسان، یعنی امچہِ کینٛہہ فارمولا ونے مےٚ تۄہہِ، یتھ منٛز زن مےٚ ونیو تۄہہِ، اکھ ونیو مےٚ یُس زن امِچ کٔروٕڈ سرفیس ایریا چھِ آسان، یہِ کتھ چھِ آسان برابر؟ یعنی کٔروٕڈ سرفیس ایریا یۄس زن چھِ بیٹا آسان برابر، سۄ کٔروٕڈ سرفیس ایریا کتھ چھِ آسان برابر؟ سۄ چھِ آسان بیٹا برابر 2 پاے آر ایچ، 2 پاے آر ایچ۔ دوٚیِم وَنیو مےٚ، یُس زَن اَمیُک ٹوٹل سرفیس ایریا چھُ آسان، سُہ چھُ برابر آسان 2 pi r into h plus r۔ تہٕ ترٛیٚیِم فارمولا یۄس زَن ؤنۍ مےٚ، یعنی اَمیُک volume, that is equal to pi r square h، یعنی یُس زَن وولیوم آف سِلینڈر چھُ آسان، سُہ چھُ آسان برابر پاے آر سکویر ایچ۔ مےٚ ووٚن تۄہہِ یہِ تہِ، مےٚ دوٚپوُ تۄہہِ کہِ یِم زَن یِم فارمُلایہِ چھِ، یعنی گۄڈٕ گژھن یِم فارمُلایہِ یاد آسنہِ، تہٕ یُس زَن ایٚگزرسایز چھِ، ایٚگزرسایز ہٮ۪کون أسۍ ایٖزِلی پٔرِتھ۔ بہٕ یِمہٕ وۄنۍ کوسچن نمبر 7س پٮ۪ٹھ ڈایریکٹ۔ کوسچن نمبر 7 کیٛاہ چھُ وَنان؟ کوسچن نمبر 7 چھُ وَنان، the inner diameter of a circular well is 3.5 meter۔ ہاں بیٹا، یعنی اکھ ویل چھُ، تہٕ یُس زَن تۄہہِ پَے چھُ، یُس زَن ویل چھُ آسان، that is in the shape of cylinder، یعنی اکھ ویل چھُ، یَتھ زَن تُہۍ بیٹا کٲشرِ زبٲنۍ منٛز چھِ وَنان کیوٗر، یعنی یُس زَن اَسہِ پننٮ۪ن گرن منٛز چھُ آسان۔ یہِ چھُ دَپان، یُس زَن اَمیُک اِنر ڈایامیٖٹر چھُ آسان، یعنی یُس زَن اَمیُک اِنر ڈایامیٖٹر چھُ، یعنی اگر زَن بہٕ بیٹا کیوٗر اکھ نِمن، کیوٗر، یعنی بیٹا ویل، ہاں، یہِ تہِ چھُ آسان ہالوٕے۔ کیٛازِ؟ اگر تُہۍ وٕچھِو، یعنی یُس زَن یہِ ویل چھُ، چھُ دَپان یُس زَن اَمیُک اِنر ڈایامیٖٹر چھُ، اِنر، یعنی یہِ اِنر ڈایامیٖٹر کوٗتاہ چھُ؟ اِنر ڈایامیٖٹر چھُ بیٹا اَمیُک، یُس زَن اِنر ڈایامیٖٹر چھُ، یعنی یُس زَن یہِ ویل چھُ، اَمیُک یُس زَن اِنر ڈایامیٖٹر چھُ، اِنر ڈایامیٖٹر بیٹا، سُہ اِنر ڈایامیٖٹر کوٗتاہ چھُ؟ ہاں، ییٚتٮ۪ن بَنٲو مےٚ رف فِگر اَکھ تہِ، یعنی یُس زَن اِنر ڈایامیٖٹر چھُ، اِنر ڈایامیٖٹر چھُ اَتھ بیٹا 3.5 میٖٹر۔ یعنی ییٚتٮ۪ن نِمہٕ تہِ بہٕ یُس زَن اِنر ڈایامیٖٹر چھُ، اِنر ڈایامیٖٹر، اِنر ڈایامیٖٹر یُس زَن چھُ ڈی، سُہ ہسا چھُ 3.5 میٖٹر۔ Keep in mind، یعنی یُس زَن اِنر ڈایامیٖٹر چھُ، سُہ چھُ 3.5 میٖٹر۔ حالانکہِ چاہے تۄہہِ کٔروٕڈ آسہِ کَڑُن یا ٹوٹل آسہِ کَڑُن یا چاہے وولیوم آسہِ کَڑُن، مےٚ چھُنہٕ آسان ڈایامیٖٹر ضوٚرَتھ کینٛہہ، مےٚ چھُ آسان بیٹا ضوٚرَتھ ریڈیَس۔ یعنی بہٕ نِمہٕ تیٚلہِ اَمِچ یۄس زَن ریڈیَس چھِ، دیئرفور یۄس زَن ریڈیَس آسہِ اَمِچ۔ مےٚ چھُ تۄہہِ سۭتۍ یہِ تہِ ڈِسکس کوٚرمُت کہِ ریڈیَس چھُ آسان ڈایامیٖٹرُک ہاف، یعنی ڈی اَپان 2، سُے گوٚو 3.5، اَپان گوٚو بیٹا 2۔ یعنی یۄس زَن ڈایامیٖٹر چھِ، سۄ کۭژاہ آسہِ تیٚلہِ؟ ڈایامیٖٹر چھِ 3.5، تہٕ یۄس زَن ریڈیَس چھِ، سۄ کۭژاہ آسہِ تیٚلہِ؟ سۄ ہسا آسہِ 3.5 اَپان بیٹا 2۔ یعنی یۄس زَن چھِ، مطلب چھُ، یُس زَن ڈایامیٖٹر چھُ، ڈایامیٖٹر چھُ 3.5، تہٕ یۄس زَن ریڈیَس چھِ، ریڈیَس کۭژاہ آسہِ؟ سۄ ہسا آسہِ بیٹا ڈی اَپان 2، سُے ہسا گوٚو 3.5 اَپان 2، مگر بیٚیہِ یَس سۭتۍ میٖٹر۔ بیٚیہِ کیٛاہ چھُ وَنان اَتٮ۪ن؟ بیٚیہِ چھُ دَپان یہِ، it is 10 meter deep، یعنی یُس زَن یہِ ویل چھُ، یعنی بیٹا یُس زَن یہِ ویل چھُ یا کٲشِر پٲٹھۍ یَتھ تُہۍ کیوٗر چھِ وَنان، یۄس زَن اَمِچ بیٹا ڈیپتھ چھِ، ڈیپتھ معنی گٔے بیٹا ہایٹ، سۄ ہایٹ کۭژاہ چھِ اَتھ بیٹا؟ سۄ چھِ 10 میٖٹر۔ بَس یُتُے چھُ یاد تھاوُن، it is in the shape of cylinder۔ یعنی یۄس زَن اَمِچ ڈیپتھ چھِ، ڈیپتھ میٖنٕز بیٹا ہایٹ، یعنی یۄس زَن ڈیپتھ چھِ، ڈیپتھ میٖنٕز ہایٹ، سۄ کۭژاہ چھِ؟ سۄ ہسا چھِ 10 metre. Keep in mind، depth یۄس زَن چھِ، سۄ چھِ 10 میٖٹر۔ مےٚ کیٛاہ وَنان؟ مےٚ چھُ دَپان، find its inner curved surface area۔ یعنی what we have to find? We have to find its inner curved surface area۔ یعنی بیٹا، اَسہِ کیٛاہ چھُ کَڑُن اَمیُک؟ اَسہِ ہسا چھُ کَڑُن اَمِچ اِنر کٔروٕڈ سرفیس ایریا۔ یعنی یُس زَن پارٹ نمبر 1 چھُ اَمیُک کوسچنُک، اِنر کٔروٕڈ سرفیس ایریا۔ کھوژُن چھُنہٕ کینٛہہ، بس we have to find its curved surface area۔ That is equal to 2 pi r h۔ یعنی مےٚ کٔر فارمولا 2 پاے آر ایچ، تِکیٛازِ یۄس زَن سِلینڈرٕچ کٔروٕڈ سرفیس ایریا چھِ آسان، سۄ چھِ بیٹا آسان یعنی برابر 2 پاے آر ایچ۔ أسۍ دِمو پَنُن پَنُن ویلیوٗ۔ 2 نِمَن بہٕ بیٹا یِتھَے پٲٹھۍ، پایَس گوٚو ویلیوٗ 22 اَپان 7، آر گوٚو 3.5، اَپان یہِ بیٹا 2، اِنٹُو گوٚوس ہایٹ، سۄ گٔے بیٹا 10۔ یَتھ کیٛاہ کَرٕ بہٕ؟ یہِ کَرٕ بہٕ بیٹا سِمپلِفاے، یعنی ییٚتہِ کیٛاہ گژھِ مےٚ گیٹ؟ ییٚتٮ۪ن اگر تُہۍ گۄڈَے وٕچھِو، 2 1 زا 2، 2 5 زا گوٚو 10۔ یہِ کوٗتاہ بَنہِ؟ یہِ بَنہِ 2 اِنٹُو 22 اِنٹُو یہِ 3.5 یُس زَن چھُ، اَتھ ہٹاو بہٕ ڈیسِمل، اَمہِ بدلہٕ یی اَپان 10۔ بیٚیہِ چھُ ییٚتٮ۪ن بیٹا 7 اِنٹُو کیٛاہ یی؟ اِنٹُو یی بیٹا 5۔ 7 1 زا 7، 7 5 زا گوٚو بیٹا 35۔ یہِ گوٚو 5 1 زا 5، 5 2 زا 10، یہِ 2 تہٕ 2 گژھِ بیٹا کینسل۔ ییٚمہِ ساتہٕ تُہۍ 22 اِنٹُو 5 کٔرِو، what we get? We get 5 2 زا 10، 5 2 زا 10، یہِ گوٚو بَنہِ بیٹا 11 میٖٹر سُکیر۔ یعنی مطلب چھُ یۄس زَن اَمِچ اِنَر کٔروٕڈ سرفیس ایریا چھِ، سۄ کۭژاہ گٔے مےٚ گیٹ؟ سۄ ہسا گٔے بیٹا گیٹ 110 میٖٹر سُکیر۔ یعنی یۄس زَن یہِ سٔرکیوٗلَر ویل اوس، یۄس زَن اَمِچ اِنَر کٔروٕڈ سرفیس ایریا چھِ بیٹا، سۄ ہسا گٔے مےٚ گیٹ، کۭژاہ گٔے سۄ بیٹا گیٹ؟ 110 metre square. مگر بیٚیہِ تہِ چھُ کران یہِ کوسچن أتھی۔ بیٚیہِ کیٛاہ چھُ مےٚ ڈِٹرماین کرُن؟ دوٚیِم پارٹ اَمیُک، the cost of plastering this curved surface at the rate of 40 per meter square۔ ہاں بیٹا، سِمپل چھُ، یعنی یُس زَن یہِ ویل چھُ، أتھۍ کٔروٕڈ سرفیس ایریاہَس کیٛاہ چھُ مےٚ وۄنۍ کَرُن؟ یعنی پلسٹر چھُ مےٚ کَرُن۔ مےٚ چھُ بیٹا اَتھ پلسٹر کَرُن، ہاں، یعنی مےٚ چھُ اَتھ پلسٹر کَرُن۔ مگر یہِ چھُ اورَے وَنان، دَپان اگر ژٕ اَتھ کٔروٕڈ سرفیس ایریاہَس کَرَکھ پلسٹر، دَپان یُس زَن 1 میٖٹر سُکیرَس، یعنی مطلب چھُ کاسٹ of plastering, cost of plastering 1 meter square، یعنی 1 میٖٹر سُکیرَس کوٗتاہ چھُ کھسان کاسٹ؟ سُہ چھُ کھسان بیٹا RS 100، sorry, یعنی RS 40۔ کٲشِر پٲٹھۍ وَنہٕ بہٕ، یعنی پلسٹر کرنَس چھِ 1 میٖٹر سُکیرَس چھِ لگان کۭژاہ رۄپیہِ پلسٹر کرنَس؟ کٲشِر پٲٹھۍ وَنو 40 رۄپیہِ۔ گوٚو، مگر مےٚ چھُنہ وٕچھُن مےٚ کۭتِس، مےٚ چھُ یُس زَن یہِ ویل چھُ، مےٚ چھُ اَمہِ کِس کٔروٕڈ سرفیس ایریاہَس کَرُن بیٹا پلسٹر۔ مگر ییٚتٮ۪ن کوٗتاہ چھُ سُہ کٔروٕڈ سرفیس ایریا کوٗتاہ چھُ بیٹا؟ سُہ چھُ 110۔ مطلب چھُ اگر 1 میٖٹر سُکیرَس چھِ 40 رۄپیہِ کھسان، یَتھ کوٗتاہ کھسہِ؟ کٲشِر پٲٹھۍ وَنہٕ بہٕ، یہِ چھُ سُہ کوسچن یِتھ پٲٹھۍ، اگر اَکھ پٮ۪ن چھُ 5 رۄپیَن، 10 پٮ۪ن کۭتِس یِن؟ تی سَمجھتو تُہۍ ییٚتٮ۪ن تہِ۔ 1 میٖٹر سُکیرَس چھِ لگان بیٹا 40 رۄپیہِ۔ یَتھ کوٗتاہ لَگہِ؟ گوٚو، أسۍ کَرو 40 into 110، we get the required result۔ یعنی تیٚلہِ وَنہٕ نا بہٕ بیٹا یِتھ پٲٹھۍ، دیرفور یُس زَن رِکویٲرڈ کاسٹ چھُ، رِکویٲرڈ کاسٹ، یعنی مےٚ کوٗتاہ سا کاسٹ لَگہِ اَتھ، یِتھ پٲٹھۍ تہِ تارٕ بہٕ تۄہہِ کَتھ فِکرِ۔ یا یُس زَن یہِ کاسٹ چھُ، یعنی 110 میٖٹر سُکیرَن کوٗتاہ کاسٹ کھسہِ مےٚ پلسٹر کرنَس؟ اگر زَن 1 میٖٹر سُکیرَس چھِ بیٹا کۭژاہ رۄپیہِ لَگان؟ 40 رۄپیہِ۔ سُے گوٚو نا بیٹا RS، یعنی RS، سُے گوٚو 110 اِنٹُو بیٹا گوٚو کوٗتاہ؟ 40۔ ہاں، یہِ کوٗتاہ بَنہِ بیٹا؟ یعنی ییٚمہِ ساتہٕ تُہۍ بیٹا سِمپلِفاے کٔرِو، ییٚتٮ۪ن یی زیٖرو زٕ یِن یِتھَے پٲٹھۍ، بیٚیہِ کیٛاہ یی بیٹا؟ ہاں بیٹا، بیٚیہِ کیٛاہ یی؟ یعنی 4 1 زا 4، 4 1 زا 4، یعنی مطلب چھُ ییٚمہِ ساتہٕ تُہۍ اَتھ اِنٹُو کٔرِو، یہِ کوٗتاہ بَنہِ؟ یہِ ہسا بَنہِ 4400۔ یعنی یُس زَن یہِ رِکویٲرڈ کاسٹ چھُ، یُس زَن مےٚ یہِ کاسٹ اوس کَڑُن اَتھ کٔروٕڈ سرفیس ایریاہَس پلسٹر کرنَس، یعنی قۭمَتھ، یِتھ پٲٹھۍ تہِ تارٕ بہٕ تۄہہِ فِکرِ، یعنی اگر اَمہِ چہِ کٔروٕڈ سرفیس ایریا، مگر یہِ چھُ بیٹا اِنَر کٔروٕڈ سرفیس ایریا، یہِ اگر تُہۍ وٕچھِو، یہِ گٔے آوٹر کٔروٕڈ سرفیس ایریا، یعنی ییٚتٮ۪ن تارٕ بہٕ تۄہہِ یِتھ پٲٹھۍ کَتھ فِکرِ، یہِ گٔے اِنَر کٔروٕڈ سرفیس ایریا۔ ہاں، یہِ اوس اورَے وَنان اِنَر کٔروٕڈ سرفیس ایریا، یعنی اگر زَن 1 میٖٹر سُکیرَس اوس بیٹا لَگان کۭژاہ رۄپیہِ؟ 40 رۄپیہِ۔ یعنی اَتھ کوٗتاہ کاسٹ لَگہِ تیٚلہِ بیٹا؟ اَتھ سۭتۍ چھِ لَگان یعنی 4400۔ یعنی یِتھ پٲٹھۍ گوٚو بیٹا یہِ کوسچن کمپلیٖٹ، سِمپل کوسچن اوس یہِ۔ اَمہِ پَتہٕ نِمَن بہٕ بیٹا بیٛاکھ کوسچن، یعنی کوسچن نمبر 8۔ یہِ اوس کوسچن نمبر 7، تہٕ اَمہِ پَتہٕ نِمَن بہٕ بیٹا کوسچن نمبر 8۔ کوسچن نمبر 8 کیٛاہ چھُ وَنان؟ کوسچن نمبر 8 چھُ وَنان بیٹا، in a hot water heating system, in a hot water heating system, there is a cylindrical pipe of length 28 meter۔ ہاں بیٹا، سِمپل کوسچن چھُ، یعنی بیٹا اکھ سسٹم چھُ، اَتہِ کیٛاہ چھُ؟ اَتہِ سا چھِ اکھ سِلینڈرِکل پایپ چھِ اَتہِ، یعنی بیٹا اکھ سِلینڈرِکل پایپ چھِ in a hot water heating system، یعنی اکھ ہیٖٹِنٛگ سِسٹم چھُ، there is a cylindrical pipe of length 28 meter، یعنی بیٹا یۄس زن یہِ پایپ چھِ، سۄ چھِ 28 میٖٹر چھِ اتھ لینٛگتھ۔ لینٛگتھ معنی گٔے بیٹا سۄ چھِ امِچ کیٛاہ؟ یعنی سۄ چھِ امِچ کیٛاہ بیٹا؟ سۄ چھِ امہِ پایپہِ ہٕنٛز ہایٹ۔ یعنی أسۍ ونو ییٚتٮ۪ن یِتھ پٲٹھۍ تہِ، یۄس زن یہِ لینٛگتھ آف the pipe چھِ، لینٛگتھ آف the pipe, یۄس زن لینٛگتھ آف the pipe چھِ، یعنی ہایٹ، لینٛگتھ آف the پایپٕے گٔے بیٹا کیٛاہ؟ امِچ ہایٹ۔ یہِ کۭژاہ چھِ بیٹا؟ یہِ چھِ 28 metre. And diameter 5 centimetre. مگر بیٹا یاد تھٲیزیو، یُس زن امیُک ڈایمیٖٹر چھُ، that is 5 centimetre. یعنی یوٗنِٹ چھُ الگ الگ۔ یعنی یُس زن امیُک ڈایمیٖٹر چھُ، ڈایمیٖٹر کوٗتاہ چھُ بیٹا؟ ڈایمیٖٹر چھُ 5 سینٹیمیٖٹر۔ یعنی diameter of pipe which is in the shape of cylinder, ہاں، D، سُہ چھُ بیٹا 5 سینٹیمیٖٹر۔ تیٚلہِ وَنہٕ نا بہٕ بیٹا، دیرفور یۄس زَن ریڈیَس آسہِ، کیٛازِ ریڈیَس چھِ اَسہِ پٮ۪وان کَڑٕنۍ، چاہے کٔروٕڈ آسہِ کَڑٕنۍ، ٹوٹل آسہِ کَڑُن یا والیوم آسہِ کَڑُن، اَسہِ لَگہِ ہمیشہِ ضوٚرَتھ ریڈیَس۔ سۄ ریڈیَس کۭژاہ آسہِ تیٚلہِ؟ سۄ آسہِ D upon 2۔ اگر D وٕچھِو بیٹا، that is 5 upon 2، ہاں، 5 اپان 2، بیٚیہِ کیٛاہ یَس بیٹا؟ بیٚیہِ یَس سینٹیمیٖٹر۔ مگر بیٛاکھ کَتھ تہِ تھٲیِو تُہۍ بیٹا تُہۍ یاد یہِ کہِ اَکھ یوٗنِٹ چھُ میٖٹرَن منٛز، بیٛاکھ چھُ بیٹا سینٹیمیٖٹرَن منٛز۔ بہٕ کیٛاہ کَرٕ کٲم؟ بہٕ کَرٕ بیٹا کٲم کہِ بہٕ ہسا کَرٕ گۄڈٕ یوٗنِٹ چینج، یعنی بہٕ کَرٕ کیٛاہ کٲم؟ بہٕ ہسا کَرٕ یوٗنِٹ کَرٕ بہٕ چینج۔ حالانکہِ یہِ چھُ لۄکُٹ یوٗنِٹ، ییٚمہِ ساتہٕ بہٕ لۄکُٹ یوٗنِٹ چینج کَرَن، یعنی بٔڑِس یوٗنِٹَس منٛز، تیٚلہِ کیٛاہ کَرو؟ تیٚلہِ کَرو ڈِوایڈ۔ ڈِوایڈ کَمہِ سۭتۍ کَرو بیٹا؟ ڈِوایڈ کَروس 100 سۭتۍ۔ مےٚ چھُ تۄہہِ سۭتۍ یہِ تہِ اَمہِ برونٛہہ تہِ چھُ مےٚ تۄہہِ سۭتۍ یہِ ڈِسکس کوٚرمُت واریاہَن کوسچنَن منٛز۔ یعنی اگر میٖٹر آسہِ کنوٲٹ کَرُن سینٹیمیٖٹرَن منٛز، ییٚتٮ۪ن وَنہٕ بہٕ یہِ تہِ، تِکیٛازِ 1 میٖٹر چھُ آسان برابر 100 سینٹیمیٖٹر۔ یعنی ییٚمہِ ساتہٕ تُہۍ یہِ میٖٹر کٔرِوُن کنوٲٹ، تیٚلہِ کٔرِو بیٹا تُہۍ میٖٹر کٔرِوُن کنوٲٹ سینٹیمیٖٹرن منٛز، تیٚلہِ کَرو اِنٹوٗ۔ مگر ییٚلہِ سینٹیمیٖٹر کَرو کنوٲٹ کَمن منٛز؟ میٖٹرن منٛز، تیٚلہِ کَرون ڈِوایڈ۔ حالانکہِ ییٚتٮ۪ن ؤنِو تہِ تُہۍ، سر، ژےٚ کیٛاہ کوٚر ییٚتٮ۪ن 5 اِنٹوٗ 2 اِنٹوٗ 100؟ یعنی مےٚ کوٚر کنوٲٹ یہِ 5 اپان 2 سینٹیمیٖٹر کوٚر مےٚ بیٹا کنوٲٹ کَمن منٛز؟ میٖٹرن منٛز۔ تَوَے کوٚر مےٚ ییٚتٮ۪ن ڈِوایڈ باے کیٛاہ؟ 100۔ سُے وَنو بیٹا، یہِ بَنہِ 5 اپان 200۔ بیٚیہِ کیٛاہ یَس بیٹا سۭتۍ؟ بیٚیہِ سا یَس سۭتۍ کیٛاہ؟ یعنی بیٚیہِ یہِ سۭتۍ بیٹا میٖٹر۔ یعنی بیٚیہِ کیٛاہ ییٚتٮ۪ن سۭتۍ؟ بیٚیہِ بیٹا سۭتۍ ییٚتٮ۪ن میٖٹر۔ کیٛازِ یہِ گوٚو وۄنۍ کنوٲٹ کَمن منٛز؟ یعنی یہِ ہسا گوٚو کنوٲٹ وۄنۍ میٖٹرن منٛز۔ ہاں بیٹا، مےٚ چھِ ییٚتٮ۪ن اُمید کہِ تۄہہِ آسہِ تٔرمٕژ یہِ کَتھ فِکرِ۔ مےٚ کوٚر نہٕ کِہیٖنۍ تہِ نہٕ، مےٚ کوٚر یوٗنِٹ کوٚر مےٚ گۄڈٕ کنوٲٹ، کیٛازِ اَکھ اوس میٖٹرن منٛز، بیٛاکھ اوس سینٹیمیٖٹرن منٛز۔ ییٚتٮ۪ن چھُنہٕ ضروٗری کینٛہہ، تُہۍ ہیٚکِو میٖٹر تہِ ہیٚکِو تُہۍ بیٹا کنوٲٹ کٔرِتھ، مگر مےٚ کیٛاہ کٔر ییٚتٮ۪ن کٲم؟ مےٚ کوٚر یہِ سینٹیمیٖٹر کنوٲٹ کَمن منٛز؟ یعنی مےٚ ہسا کوٚر یہِ سینٹیمیٖٹر کنوٲٹ میٖٹرن منٛز۔ تَوَے کوٚر مےٚ ییٚتٮ۪ن 5 اپان 2 اوس بیٹا اورٕ کُے، بیٚیہِ کوٚرمَس ڈِوایڈ باے 100، کیٛازِ مےٚ چھُ تۄہہِ سۭتۍ واریاہَن کوسچنَن منٛز یہِ ڈِسکس کوٚرمُت۔ بوٚڑ یوٗنِٹ ییٚلہِ کنوٲٹ آسہِ کَرُن یا لۄکُٹ کنوٲٹ آسہِ کَرُن، تۄہہِ لۄکُٹ یوٗنِٹ آسہِ کنوٲٹ تۄہہِ کَرُن، تیٚلہِ کیٛاہ چھُ تَمہِ خٲطرٕ بیٹا پروسیجر؟ سُہ چھُ مےٚ ییٚمہِ برٛونٛہہ مےٚ ایٚگزرسایزِ منٛز تہِ چھُ أکِس دۄن کوسچنَن منٛز سُہ تۄہہِ سۭتۍ ڈِسکس کوٚرمُت۔ مگر بیٹا کوسچن کیٛاہ چھُ وَنان؟ بیٚیہِ تہِ وَنہٕ بہٕ، یعنی یہِ چھِ بیٹا اَکھ پایپ اَکھ چھِ، ہاں، یعنی یُس زَن یہِ ہیٖٹِنٛگ سِسٹم چھُ، اَتھ منٛز ہسا چھِ اَکھ سِلینڈرِکل پایپ۔ یہِ چھِ بیٹا اَمِچ ہایٹ تہٕ بیٚیہِ چھِ اَمِچ یہِ ریڈیَس تہِ کٔڑ مےٚ وۄنۍ اَمِچ۔ یہِ چھُ وَنان find the total radiating surface in the system۔ مطلب بہٕ تَرٕ تۄہہِ بیٹا کَتھ یِتھ پٲٹھۍ فِکرِ، یُس زَن یہِ ہیٖٹِنٛگ سِسٹم چھُ، ہاں، اَتہِ سا چھِ اَکھ سِلینڈرِکل پایپ۔ یعنی مطلب چھُ، یعنی آب چھُ یِوان گرماونہٕ۔ یُس یہِ آب چھُ یِوان گرماونہٕ، یہِ چھُ دَپان، ژٕ وَن سا، ژٕ کوسچن چھُ کَران، ژٕ وَن سا یُس زَن یہِ، یعنی یَتھ یہِ ایریا کوٗتاہ ہسا آسہِ، کٲشِر پٲٹھۍ وَنو یی، یعنی یَتھ منٛز یہِ آب چھُ بیٹا گرمان۔ اگر تُہۍ بیٹا وٕچھِو، ہاں، یعنی اگر یہِ آب یَپٲرۍ، فار ایٚگزامپٕل، ہاں، یعنی اگر زَن یہِ یِتھ پٲٹھۍ اگر بَنہِ یِمَن، یہِ چھُ کانٛہہ سِسٹم، اَتھ منٛز چھِ کانٛہہ سِلینڈرِکل پایپ، یعنی اگر یہِ آب چھُ یَپٲرۍ گژھان بیٹا اِن، یَپٲرۍ آسہِ بیٹا گژھان کیٛاہ؟ آوُٹ۔ مگر مطلب چھُنہ، یہِ آب چھُ گژھان أکہِ ییٚتھۍ منٛز چھُ یہِ بیٹا گژھان، یعنی گرم چھُ یہِ گژھان ییٚتھۍ منٛز۔ کٲشِر پٲٹھۍ تَرٕ بہٕ یِتھَے پٲٹھۍ۔ یعنی یہِ چھُ دَپان، ژٕ وَن سا، یُس زَن یہِ ریڈیٹِنٛگ سرفیس چھُ، یُس زَن یہِ ریڈیٹِنٛگ سرفیس چھُ، Find the total radiating surface in the system. یعنی اَتھ سسٹمس منٛز چھُ مےٚ کَڑُن ٹوٹل ریڈیٹنگ سرفیس چھُ مےٚ اَتھ منٛز بیٹا کَڑُن۔ یعنی یہِ یَتھ ایریاہَس منٛز، یہِ کوٗتاہ ایریا چھُ یَتھ منٛز یہِ آب چھُ گرمان۔ گوٚو یہِ چھُ سِمپل بیٹا۔ أسۍ کیٛاہ کَرو کٲم؟ أسۍ ہسا کَڑو اَمیُک کٔروٕڈ سرفیس، یۄس زَن یہِ پایپ چھِ، أسۍ کَڑو بیٹا اَتھ منٛز کیٛاہ؟ Curved surface. کیٛازِ؟ ییٚتٮ۪ن اگر تُہۍ بیٹا وٕچھِو، یا اگر یورٕ تہِ چھِ کرنٹ، یورٕ تہِ چھِ بیٹا کرنٹ، ہاں، یعنی اگر أسۍ یورٕ تہِ چھِ تار لٲگِتھ، یورٕ تہِ چھِ تار لٲگِتھ، مگر مطلب چھُ یُس زَن یہِ آب چھُ، یا یورٕ چھُ آب گژھان اِن، یورٕ چھُ بیٹا گژھان آوُٹ۔ یعنی مطلب چھُ سِمپل چھُ اَکوے چیٖز۔ مےٚ چھُ دَپان، ہے، یہِ آب یُس زَن چھُ، یعنی یہِ کۭتِس ایریاہَس منٛز چھُ گرمان؟ گوٚو أسۍ کیٛاہ کَڑو بیٹا اَمیُک؟ أسۍ کَڑو اَمہِ پایپہِ ہُنٛد کٔروٕڈ سرفیس ایریا۔ یُس زَن یہِ کٔروٕڈ سرفیس ایریا چھُ، سُے آسہِ رِکویٲرڈ ریڈیٹنگ سسٹم۔ گوٚو بہٕ کیٛاہ کَرٕ تیٚلہِ بیٹا کٲم؟ بہٕ کَرٕ نا کٲم، بہٕ وٕچھِ کٔروٕڈ سرفیس ایریا یُس زَن چھُ، سُہ کَتھ آسہِ برابر؟ کٔروٕڈ سرفیس ایریا، سُہ گوٚو 2 پائی آر ایچ۔ ییٚمہِ ساتہٕ تُہۍ بیٹا یہِ سالو کٔرِو، 2 گوٚو یِتھَے پٲٹھۍ، پایَس گوٚو ویلیو 22 اپان 7، آرَس گوٚو ویلیو 5 اپان 100، کیٛازِ آر درٛاو 5 اپان 100، یُس زَن ایچ چھُ، that is بیٹا 28۔ مگر بیٚیہِ کیٛاہ یَس؟ بیٚیہِ یَس بیٹا metre square, keep in mind. بیٚیہِ کیٛاہ یَس سۭتۍ؟ بیٚیہِ سا یَس سۭتۍ میٖٹر سُکیر۔ ہاں بیٹا، ییٚمہِ ساتہٕ تُہۍ یہِ سِمپلِفاے کٔرِو، ییٚتٮ۪ن اگر تُہۍ وٕچھِو بیٹا گۄڈٕنیتھٕے، یعنی 7 1 زا 7، 7 4 زا گوٚو بیٹا 24۔ یِتھَے پٲٹھۍ بیٹا اگر تُہۍ ییٚتٮ۪ن وٕچھِو، 2 1 زا 2، 2 50 زا۔ ہاں، یِتھَے پٲٹھۍ اگر وٕچھِو ییٚتٮ۪ن 5 1 زا 5، 10 زا۔ یا یِتھَے پٲٹھۍ بیٚیہِ تہِ ہٮ۪کو بیٹا کٔرِتھ، 2 2 زا گوٚو بیٹا 4۔ ہاں، یِتھَے پٲٹھۍ ییٚتٮ۪ن 2 5 زا گوٚو بیٹا 10۔ یعنی ییٚمہِ ساتہٕ تُہۍ یہِ سِمپلِفاے کٔرِو، سِمپلِفاے کٔرِتھ، یا ضروٗری تہِ چھُنہٕ یہِ بیٹا کینٛہہ، یعنی مےٚ کوٚر ییٚتٮ۪ن کَٹ کوٚر مےٚ کینٛہہ، تُہۍ اگرے گۄڈٕ کٔرِو، یعنی نیوٗمریٹرَس کٔرِو گۄڈٕ بیٹا الگ اِنٹوٗ، پَتہٕ کٔرِو ڈِوایڈ، یعنی ڈِنامنیٹرَس کٔرِو بیٹا الگ تُہۍ اِنٹوٗ۔ یعنی مطلب چھُ یہِ کہِ اگر نیوٗمریٹرَس تُہۍ کٔرِو الگ اِنٹوٗ، ڈِنامنیٹرَس کٔرِو پَتہٕ بیٹا الگ اِنٹوٗ۔ یعنی مطلب چھُ، ہاں بیٹا، ییٚتٮ۪ن گٔے بیٛاکھ غلطی تہِ، یعنی ییٚتٮ۪ن چھُنہٕ بیٹا، سوری، ییٚتٮ۪ن چھُنہٕ بیٹا، بَنہِ نَیہِ یہِ۔ کیٛازِ یَتھ گٔے بیٹا ییٚتٮ۪ن غلطی، یعنی 2 گوٚو یِتھَے پٲٹھۍ، پایَس نِمو ویلیو، سُہ گوٚو 22 اپان 7، آر چھُ بیٹا، what is R? R is 5 upon 100, keep in mind. 200, it is not 100, it is 200. بیٚیہِ کیٛاہ بیٹا؟ Into H. اگر تُہۍ بیٹا اَمِچ ہایٹ وٕچھِو، ہایٹ کۭژاہ چھِ؟ سۄ ہسا چھِ 28۔ بس، بیٚیہِ کیٛاہ بیٹا؟ بیٚیہِ ہسا یہِ میٖٹر سُکیر۔ اَمہِ پَتہٕ کیٛاہ کٔرِو تُہۍ بیٹا ییٚتٮ۪ن کٲم؟ اَمہِ پَتہٕ بیٚیہِ تہِ ہٮ۪کون أسۍ یہِ بیٹا سِمپلِفاے کٔرِتھ، یعنی 7 1 زا 7، 7 4 زا گوٚو 28۔ یِتھَے پٲٹھۍ بیٹا اگر تُہۍ ییٚتٮ۪ن تہِ وٕچھِو، 2 1 زا 2، 2 100 زا، 2 100 زا کیٛاہ گوٚو بیٹا؟ 2 100 زا بَنہِ 200۔ ہاں بیٹا، اَمہِ پَتہٕ کیٛاہ کَرو کٲم؟ اَمہِ پَتہٕ کَرو یہِ سِمپلِفاے، یعنی مطلب چھُ اَتہِ کیٛاہ بَچو تیٚلہِ؟ اَتہِ بَچو 22 اِنٹوٗ 5 اِنٹوٗ 4 اَپان گوٚو بیٹا 100۔ حالانکہِ بہٕ کَرٕ نہٕ اَمہِ پَتہٕ بیٚیہِ تہِ یہِ سِمپلِفاے کینٛہہ۔ یہِ کیٛاہ بَنہِ؟ یہِ گوٚو نا بیٹا، اگر تُہۍ کٔرِو 22 اِنٹوٗ 5 4 زا گوٚو بیٹا 20۔ یہِ کوٗتاہ بَنہِ؟ یہِ ہسا بَنہِ بیٹا 440۔ اَپان کوٗتاہ بَنہِ؟ اَپان بَنہِ 100۔ ہاں، یعنی اَپان کوٗتاہ بَنہِ بیٹا؟ اَپان بَنہِ یہِ 100۔ اگر ییٚتٮ۪ن وٕچھو، اَکھ زیٖرو تہٕ اَکھ زیٖرو گژھِ کینسل، سُہ بَنہِ بیٹا 4.4 میٖٹر سُکیر۔ یعنی یوٗتاہ چھُ یہِ اوسمُت تیٚلہِ ریڈیٹنگ سرفیس سسٹم، یعنی یُس زَن یہِ ہیٖٹِنٛگ سسٹم چھُ اوسمُت، یعنی تیٚلہِ وَنہٕ بہٕ کہِ یُس زَن یہِ ہیٖٹِنٛگ سسٹم یُس زَن بیٹا چھُ اوسمُت، یعنی یُس زَن یہِ ٹوٹل ریڈیٹنگ سرفیس چھِ ٲسمٕژ، سۄ کۭژاہ چھِ تیٚلہِ ٲسمٕژ؟ سۄ ہسا چھِ ٲسمٕژ بیٹا 4.4 میٖٹر سُکیر۔ یعنی سُہ کیٛاہ چھُ اوسمُت تیٚلہِ؟ سُہ ہسا چھُ اوسمُت 4.4 میٖٹر سُکیر۔ یعنی ییٚتٮ۪ن وَنہٕ نا بہٕ تیٚلہِ بیٹا یِتھ پٲٹھۍ تہِ، therefore the total radiating surface یۄس زَن چھِ ٲسمٕژ، سۄ کۭژاہ چھِ ٲسمٕژ؟ یِہوٚے بیٹا، اَمِچ چھِ کٔروٕڈ سرفیس، بَس باقٕے نہٕ کِہیٖنۍ تہِ۔ سُہ کوٗتاہ چھُ اوسمُت؟ یعنی 4.4 میٖٹر سُکیر۔ حالانکہِ یہِ 4.40 تہِ، زیٖرو چھِنہٕ أسۍ لیکھان کینٛہہ، سُے بَنہِ بیٹا 4.4 میٖٹر سُکیر۔ یِتھ پٲٹھۍ گوٚو بیٹا یہِ کوسچن نمبر 8 یُس زَن چھُ، یعنی یِتھ پٲٹھۍ گوٚو یہِ کوسچن نمبر 8 کمپلیٖٹ۔ اَمہِ پَتہٕ کیٛاہ نِمَن بہٕ بیٹا؟ اَمہِ پَتہٕ نِمَن بہٕ اَمیُک کوسچن نمبر 9۔ یعنی بیٹا یہِ اوس کوسچن نمبر 8 تہٕ اَمہِ پَتہٕ نِمَن بہٕ وۄنۍ کوسچن نمبر 9۔ یہِ کیٛاہ اوس بیٹا؟ یہِ ہسا اوس کوسچن نمبر 8۔ اَمہِ پَتہٕ کیٛاہ نِمَن بہٕ؟ اَمہِ پَتہٕ نِمَن بہٕ بیٹا کوسچن نمبر 9۔ کوسچن نمبر 9 کیٛاہ چھُ وَنان؟ The lateral, یُس زَن بیٹا وۄنۍ کوسچن نمبر 9 چھُ، find the lateral or curved surface area of a closed cylindrical petrol storage tank that is 4.2 meter in the diameter and 4.5 meter high. ہاں بیٹا، بیٚیہِ تہِ چھُ کوسچن یِہوٚے، یعنی اکھ سِلینڈرِکل ٹینک چھُ۔ اَکھ ٹینک اَکھ چھُ، مگر یہِ چھُ بیٹا کلوزٕڈ۔ کلوزٕڈ معنی کیٛاہ گوٚو؟ یعنی بیٹا ہالو چھَنہٕ یہِ کینٛہہ۔ مطلب چھُ اُہُنٛد یِہوٚے۔ ہاں، یۄس یہِ کلوزٕڈ سِلینڈرِکل پیٹرول، ہاں، سٹوریج ٹینک، یعنی بیٹا اَکھ ٹینک چھُ which is in the shape of cylinder، مگر یہِ چھُ دَپان أتھی یُس زَن 4.2 میٖٹر، یہِ چھُ بیٹا اَمیُک ڈایمیٖٹر۔ تہٕ یۄس زَن اَمِچ ہایٹ چھِ، ہایٹ کۭژاہ چھِ بیٹا؟ 4.5 میٖٹر۔ یعنی 4.5 میٖٹر چھِ اَمِچ بیٹا height. What we have to determine، مےٚ چھُ بیٹا اَمیُک کَڑُن lateral surface area. Simple question چھُ بیٹا۔ بیٚیہِ تہِ وَنہٕ بہٕ question, find the lateral or curved surface area of a closed cylindrical petrol storage tank۔ یعنی بہٕ تارٕ تۄہہِ بیٹا کوسچن یِتھ پٲٹھۍ فِکرِ، اَکھ ٹینک اَکھ چھُ، ہاں، اَکھ ٹینک اَکھ چھِ، سۄ چھِ in the shape of cylinder۔ یعنی یُس زَن یہِ ٹینک چھُ، اگر تُہۍ بیٹا یِتھ پٲٹھۍ وٕچھِو عام، یعنی یِم تِم ٹینک چھِ آسان، عام چھِ أسۍ، یعنی یِمن منٛز چھِ پیٹرول وغیرہ تہِ آسان یا کیروسیٖن تہِ چھِ أسۍ یِمن منٛز تھاوان، یا عام چھِ أسۍ یِم بیٹا پننٮ۪ن باغن منٛز تہِ یوٗز کران، ییٚمہِ ساتہٕ یعنی کانٛہہ دوا وغیرہ چھُ اَسہِ آسان چھکُن۔ سۄے ٹینک یۄس زَن چھِ، that is in the shape of cylinder۔ 4.25 metre چھُ اَمیُک بیٹا ڈایمیٖٹر تہٕ 4.5 میٖٹر چھُ بیٹا اَمِچ کیٛاہ؟ ہایٹ۔ مےٚ چھُ وَنان کوسچن، ژٕ کَڑ سا اَمِچ لیٹرل سرفیس ایریا۔ مےٚ چھُ تۄہہِ ووٚنمُت لیٹرل سرفیس ایریا گوٚو ٹاپ تہٕ باٹمہٕ وَرٲے۔ سِمپل کٔرِو تُہۍ فارمولا، یعنی کٔروٕڈ سرفیس ایریا یا lateral surface area, that is equal to 2 pi r h۔ 2 pi r h، یعنی گۄڈٕ وٕچھ بہٕ مےٚ کیٛاہ چھُ اَتہِ ضوٚرَتھ۔ اگر بیٹا تُہۍ وٕچھِو مےٚ کیٛاہ چھُ اَتہِ ضوٚرَتھ، what we have given, we have given diameter D 4.25 metre، تہٕ یۄس زَن بیٹا اَمِچ ریڈیَس آسہِ، یۄس زَن ریڈیَس R چھِ، سۄ کۭژاہ آسہِ؟ سۄ آسہِ D upon 2۔ سُے گوٚو بیٹا 4.2 اپان 2، یعنی 2 2s are 4.1 metre. یعنی یۄس زَن اَمِچ ریڈیَس چھِ بیٹا، سۄ ریڈیَس کۭژاہ آسہِ؟ سۄ ہسا آسہِ 2.1 میٖٹر۔ تہٕ اَمہِ پَتہٕ نِمَن بہٕ یۄس زَن ہایٹ چھِ، ہایٹ h یۄس زَن چھِ بیٹا، that is 4.5 metre. مےٚ چھُ بیٹا اَمیُک کَرُن ڈِٹرمایِن کٔروٕڈ سرفیس ایریا یا وَنو لیٹرل سرفیس ایریا۔ حالانکہِ مےٚ چھُ تۄہہِ ووٚنمُت کٔروٕڈ سرفیس یا لیٹرل سرفیس، یعنی بیٹا کٔروٕڈ سرفیس یا لیٹرل سرفیس ایریا، یعنی ٹاپ تہٕ باٹم وَرٲے، یہِ کَتھ چھِ برابر آسان؟ 2 pi r h۔ 2 گوٚو بیٹا یِتھَے پٲٹھۍ، پایَس دِمو ویلیو 22 اپان 7۔ یُس زَن R چھُ، that is 2.1، تہٕ یۄس زَن بیٹا h چھِ اَمِچ، سۄ چھِ 4.5، مگر بیٚیہِ کیٛاہ بیٹا؟ بیٚیہِ صحیح metre square. Keep in mind, simple question چھُ بیٹا۔ ہاں بیٹا، ییٚمہِ ساتہٕ تُہۍ یہِ سِمپلِفاے کٔرِو، یعنی ییٚمہِ ساتہٕ بہٕ یہِ سِمپلِفاے کَرَن، تہٕ سِمپلِفاے کٔرِتھ کوٗتاہ گژھِ مےٚ گیٹ؟ ییٚتٮ۪ن اگر تُہۍ بیٹا وٕچھِو، یَتھ ہیٚکہِ یعنی کسر تہِ ژھیٚنِتھ، یہِ بَنہِ 0.3، یعنی 2.1۔ یعنی ییٚمہِ ساتہٕ تُہۍ بیٹا سِمپلِفاے کٔرِو، یہِ کوٗتاہ بَنہِ؟ یہِ بَنہِ 0.3۔ یا کٔرِو کٲم، نیوٗمریٹرس کٔرِو الگ اِنٹوٗ، ڈِوایڈ باے کٔرِوس denominator, we get the required result۔ یعنی اَتہِ کیٛاہ گوٚو مےٚ بیٹا گیٹ؟ اَتہِ سا گوٚو مےٚ گیٹ تیٚلہِ 2 اِنٹوٗ 22 اِنٹوٗ 0.3 اِنٹوٗ بَنہِ بیٹا 4.5۔ یہِ کیلکولیشن ہیٚکِو تُہۍ بیٹا پانہٕ تہِ کٔرِتھ، یعنی ییٚمہِ ساتہٕ تُہۍ یہِ اِنٹوٗ کٔرِو، ییٚمہِ ساتہٕ یِمن بیٹا اِنٹوٗ کَرو، اِنٹوٗ کٔرِتھ کوٗتاہ بَنہِ؟ یہِ ہسا بَنہِ 59.4 میٖٹر سُکیر۔ یعنی بیٹا یۄس زَن اَمِچ لیٹرل یا کٔروٕڈ سرفیس ایریا چھُ، سُہ کوٗتاہ چھُ؟ سُہ ہسا چھُ 59.4 میٖٹر سُکیر۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ کٲم؟ اَمہِ پَتہٕ نِمَن بہٕ بیٹا اَمیُک وۄنۍ پارٹ نمبر 2۔ پارٹ نمبر 2 کیٛاہ چھُ بیٹا اَمیُک وَنان؟ پارٹ نمبر 2 چھُ وَنان اَمیُک، how much steel was actually used، how much steel was actually used۔ یعنی بیٹا بہٕ وَنہٕ تۄہہِ یِتھ پٲٹھۍ، چلو تۄہہِ چھِ یہِ ٹینک بَناوٕنۍ، تۄہہِ ژھوٚنوٕ، تۄہہِ کوٚروٕ خریٖدو، یعنی اَمہِ خٲطرٕ اوٚنوٕ تۄہہِ سٹیٖل، سٹیٖل اوٚنوٕ تۄہہِ۔ بہٕ تارٕ تۄہہِ یِتھ پٲٹھۍ کَتھ فِکرِ، تۄہہِ چھِ یہِ ٹینک وۄنۍ بَناوٕنۍ، مگر کٕلوزٕڈ، کٕلوزٕڈ، کٕلوزٕڈ معنی ہالو چھَنہٕ یہِ بیٹا کینٛہہ۔ ہاں، یعنی چاہے اَتھ ڈَکھنہٕ وغیرہ چھُ ییٚتٮ۪ن، یہِ چھُ کٕلوزٕڈ۔ یعنی سُہ سٹیٖل لَگہِ کٔروٕڈَس تہِ، سُہ لَگہِ بیسہِ تہِ، ٹاپَس تہِ تہٕ باٹمَس تہِ۔ یہِ چھُ وَنان کوسچن، دَپان ژٕ وَن سا، how much steel was actually used، یعنی کوٗتاہ سٹیٖل گژھِ اَتھ منٛز یوٗز، ایکچُولی یوٗزڈ۔ یعنی تۄہہِ اوٚن بیٹا سٹیٖل اوٚن تۄہہِ، فار ایگزامپل تۄہہِ چھُ بیٹا گرِ بَناوُن، مثال کے طور پر گرِ چھُ کانٛہہ چیٖز آسان بَناوُن، پَتہٕ اگرے أسۍ چھِ اَنان ایسٹِمیٹ، یعنی أسۍ چھِ کَران ایسٹِمیٹ، اَسہِ ہسا لَگہِ یوٗتاہ میٹیٖریَل، مگر سُہ تَمہِ میٹیٖریَل منٛز چھُ بیٹا کینٛہہ، یعنی تَمہِ منٛز چھُ کینٛہہ آسان، کانٛہہ چیٖز چھُ پٮ۪وان آسان تَمہِ منٛز سُہ، یُس زَن واپسٕے چھُ پٮ۪وان، واپَس معنی گوٚو سُہ چھُنہٕ اَسہِ کُنے تہِ لَگان، یعنی سُہ چھُنہٕ أسۍ ہٮ۪کان دُکاندارَس واپَس تہِ دِتھ کینٛہہ، حالانکہِ اوٚنمُت چھُ آسان اَمے خٲطرٕ، مگر سُہ چھُ نیران تَمہِ منٛز رٔدی۔ یی چھُ مسلہٕ ییٚتٮ۪ن تہِ۔ ہاں، یعنی اگر مےٚ سٹیٖل اوٚن، چاہے مےٚ کٔر وۄنۍ میلٹِنٛگ وغیرہ کٔرٕم، مگر اَمہِ میلٹِنٛگ دوران تہِ گژھِ مےٚ اَتھ کینٛہہ سٹیٖل کیٛاہ، یعنی سُہ گژھِ ویسٹ۔ ہاں، یی چھُ وَنان یہِ تہِ۔ یعنی ژٕ وَن سا، how much steel was actually used if 1 by 12, if 1 by 12, if 1 upon 12 of the steel actually used was wasted in making the tank. Simple چھُ یہِ بیٹا، یہِ چھُ سِمپٕل چھُ یہِ، تیوٗت چھُنہٕ یہِ کینٛہہ۔ مطلب چھُ، تۄہہِ تارٕ بہٕ یِتھ پٲٹھۍ کَتھ فِکرِ۔ تۄہہِ اوٚن بیٹا سٹیٖل، چلو بہٕ وَنہٕ تۄہہِ یِتھ پٲٹھۍ بیٹا، تۄہہِ اوٚن وۄنۍ پلاسٹک اوٚنوُ، تۄہہِ چھُ یہِ مارکر بناوُن، مگر یہِ چھُ بیٹا کلوزڈ۔ ہاں، یہِ پلاسٹک لوٚگ یَتھ تہِ، یَتھ تہِ، یَتھ تہِ۔ تۄہہِ اوٚن بیٹا، ییٚمہِ ساتہٕ تۄہہِ پلاسٹک اوٚن، یعنی مگر یہِ چھُ بناوُن کلوزڈ۔ مگر أتھۍ سۭتۍ سمجھِو تُہۍ یہِ تہِ، کلوزڈ معنی گوٚو، اگر تۄہہِ بہٕ وَنہٕ یہِ پلاسٹک کوٗتاہ لوٚگ تۄہہِ اَتھ، تُہۍ کٔڑِو ییٚمیُک گۄڈٕ ٹوٹل سرفیس ایریا۔ یِتھَے پٲٹھۍ اگر تۄہہِ یہِ ٹینک چھُ بیٹا بناوٕنۍ، مگر ییٚمہِ ساتہٕ تۄہہِ یہِ ٹینک بناوٕنۍ چھِ، ہاں، تۄہہِ اوٚن بیٹا سٹیٖل، تۄہہِ میلٹِنٛگ کٔروٕ، کیٛاہ کٔروٕ، یعنی دَب چھُ اَتھ دیُن، أڑ ہن پیٚیہِ ؤسۍ تہِ، یعنی اَمہِ منٛز گوٚو اوٚڑ ویسٹ تہِ، اوٚڑ گوٚو کیٛاہ؟ ویسٹ تہِ۔ یہِ چھُ مےٚ یِہوٚے کران question, how much steel was actually used، یعنی ژٕ وَن سا اَتھ منٛز کوٗتاہ سا لوٚگ ایکچُولی، حالانکہِ اوٚن تۄہہِ، تۄہہِ اوٚن گۄڈٕ، مگر اَمہِ منٛز پیوٚو اوٚڑ پیوٚو اَمہِ منٛز، یعنی چاہے کینٛہہ ہن لٔگٕے نہٕ مےٚ، کینٛہہ ہسا پیوٚو مےٚ ییٚمہِ ساتہٕ مےٚ میلٹِنٛگ کٔر یا وغیرہ یا لوٚگ بَناوُن، کینٛہہ پیوٚو ژَٹُن، اوٚڑ گوٚو اَمہِ منٛز ویسٹ تہِ۔ مگر ویسٹ کوٗتاہ گوٚو؟ یوٗتاہ تۄہہِ اوٚنوٕ، ایکچُولی یوٗتاہ تۄہہِ اوٚنوٕ، تَمہِ منٛز گوٚو 1 بائی 12 بیٹا کیٛاہ؟ یعنی سُہ گوٚو ویسٹ۔ وۄنۍ کِتھ پٲٹھۍ کَرَن بہٕ یہِ پارٹ، کِتھ پٲٹھۍ کَرَن بہٕ بیٹا؟ گۄڈٕنیتھٕے وَنہٕ بہٕ تۄہہِ، یُس گۄڈٕ وٕچھٕ بہٕ، اگر مےٚ یہِ مارکر چھُ بَناوُن، مےٚ لَگہِ اَتھ پلاسٹک۔ فار ایگزامپل چھُس بہٕ، فار ایگزامپل سَمجھاونہٕ موٗجوٗب چھُس بہٕ بیٹا تۄہہِ وَنان، ییٚمہِ ساتہٕ مےٚ یہِ پلاسٹک لَگہِ، گوٚو بہٕ وَنہٕ تۄہہِ اَتھ کوٗتاہ سا یہِ پلاسٹک کوٗتاہ لوٚگ۔ تُہۍ کٔڑِوا اَمیُک کٔروٕڈ کِنہٕ تُہۍ کٔڑِو ٹوٹل؟ أسۍ کَڑو بیٹا ٹوٹل۔ گۄڈٕ وٕچھٕ بہٕ یۄس زَن یہِ سِلینڈرِکل ٹینک چھُ بیٹا، اَمیُک یُس زَن ٹوٹل سرفیس ایریا چھُ، یہِ تہِ لَگہِ مےٚ ضوٚرَتھ۔ یہِ تہِ وَنہٕ بہٕ تۄہہِ کیٛازِ۔ یہِ ٹوٹل سرفیس ایریا چھُ تۄہہِ بیٹا پَیی، یہِ چھُ برابر آسان 2 pi r into h plus r۔ Keep in mind، ییٚمہِ ساتہٕ تُہۍ بیٹا کٔرِو 2 pi r into h plus r، حالانکہِ مےٚ ووٚن تۄہہِ وٕنی، 2 گوٚو بیٹا یِتھَے پٲٹھۍ، پایَس دی ویلیو 22 اپان 7، یُس زَن بیٹا آر چھُ، آر کوٗتاہ درٛاو؟ سُہ ہسا درٛاو 2.1، یُس زَن اَمہِ برٛونٛہہ کوٚر اَسہِ۔ ایچ یۄس زَن چھِ بیٹا، ایچ چھِ 4.5 پلس کوٗتاہ یِیَس بیٹا؟ 2.1 metre square. یعنی مطلب چھُ، بہٕ وٕچھٕ گۄڈٕ، اگر مےٚ یہِ کلوزڈ سِلینڈرِکل ٹینک چھِ، یعنی أتھۍ سٹیٖلَس چھِ مےٚ یہِ بَناوٕنۍ، یعنی تۄہہِ اوٚن کانٛہہ چیٖز اوٚن تۄہہِ، یعنی چاہے کیٛاہ لَگہِ اَتھ، آیرن لَگہِ ہا، چلو مےٚ مون وۄنۍ سٹیٖلٕے، یۄہَے سٹیٖلٕے اوٚن مےٚ، مےٚ چھِ یہِ کلوزڈ سِلینڈرِکل ٹینک، مےٚ چھِ یہِ بَناوٕنۍ۔ گۄڈٕ وٕچھٕ بہٕ یُس زَن یہِ کلوزڈ سِلینڈرِکل ٹینک بَناونہٕ خٲطرٕ کوٗتاہ سٹیٖل، یعنی اَتھ کوٗتاہ، اَمہِ سٹیٖلَس کوٗتاہ آسہِ تیٚلہِ ایریا۔ ہاں، گوٚو نا، مےٚ چھُ کَڑُن اَمیُک گۄڈٕ ٹوٹل سرفیس ایریا۔ ہاں بیٹا، ییٚمہِ ساتہٕ تُہۍ یہِ سِمپلِفاے کٔرِو، یہِ کوٗتاہ بَنہِ؟ یعنی سِمپلِفاے کٔرِتھ، ییٚمہِ ساتہٕ تُہۍ یہِ تُہۍ بیٹا سِمپلِفاے کٔرِو، سِمپلِفاے کٔرِتھ کوٗتاہ گژھِ تۄہہِ گیٹ؟ ییٚتٮ۪ن بَنہِ بیٚیہِ تہِ یہِ 7 1 za، یہِ بَنہِ 0.3، یعنی 2 اِنٹُو 22 اِنٹُو 0.3۔ یَتھ ییٚمہِ ساتہٕ تُہۍ بیٹا ایڈ کٔرِو، یہِ بَنہِ 6، یعنی 6.6 اِنٹُو کوٗتاہ بَنہِ؟ یہِ ہسا بَنہِ 6.6۔ بیٚیہِ کیٛاہ بَنٮ۪س بیٹا؟ بیٚیہِ بَنہِ میٖٹر سُکیر۔ یعنی اَتٮ۪ن چھِ تۄہہِ بیٹا گۄڈٕ یہِ کَتھ تھاوٕنۍ یاد، ییٚمہِ ساتہٕ تُہۍ یَتھ اِنٹُو کٔرِو، اِنٹُو کٔرِتھ کوٗتاہ گژھِ مےٚ گیٹ؟ یعنی ییٚمہِ ساتہٕ بہٕ یَتھ بیٹا کیٛاہ کَرَس؟ اِنٹُو کَرَس، یعنی اِنٹُو کٔرِتھ کوٗتاہ گژھِ مےٚ بیٹا گیٹ؟ ہاں بیٹا، یعنی ییٚتٮ۪ن کیٛاہ وۄنۍ؟ ییٚمہِ ساتہٕ تُہۍ یَتھ اِنٹُو کٔرِو یِمَن ژۄنوٕنی، 2 اِنٹُو 22 اِنٹُو 0.3 اِنٹُو یہِ کوٗتاہ گژھِ مےٚ بیٹا گیٹ؟ 87.12 metre square. یعنی مطلب چھُ، یُس زَن مےٚ یَتھ مارکرَس لوٚگ یہِ پلاسٹک، اَمیُک ایریا کوٗتاہ چھُ؟ بہٕ تارٕ تۄہہِ أتھۍ پٮ۪ٹھ وۄنۍ کَتھ فِکرِ۔ سُہ ہسا چھُ 80، کیٛازِ یہِ چھُ کلوزڈ۔ تُہۍ ؤنِو سر، أسۍ کَڑو اَمیُک کیٛاہ؟ أسۍ کَڑو اَمیُک کٔروٕڈ؟ نو، سُہ کیٛازِ میٹیٖریل چھُ یَتھ تہِ لٲگِتھ تہٕ یَتھ تہِ۔ سیم چھُ یِہوٚے۔ گۄڈٕ وٕچھ بہٕ یُس زَن یہِ سٹیٖل چھُ، یعنی یہِ سٹیٖل کَتھ کَتھ لوٚگ مےٚ؟ یہِ لوٚگ ٹاپَس تہِ، باٹمَس تہِ تہٕ کٔروٕڈَس تہِ، تَوَے کوٚڑ مےٚ ییٚتٮ۪ن بیٹا کیٛاہ؟ Total surface area. اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ بیٹا کٲم؟ اَمہِ پَتہٕ کَرٕ بہٕ کٲم، مےٚ کیٛاہ اوس کَران actually question, how much steel was actually used؟ How much steel was actually used? چلو، بہٕ دَپہٕ یُس زَن ایکچُوَل سٹیٖل چھُ، let actual area of the steel, area of the steel used، یعنی یُس زَن ایکچُوَل، یعنی بیٹا یُس زَن یہِ ایکچُوَل ایریا اَمہِ سٹیٖلُک چھُ، سُہ کوٗتاہ تھوٚو مےٚ؟ سُہ ہسا تھوٚو مےٚ x metre square. Keep in mind، یعنی یُس زَن تۄہہِ سٹیٖل اوٚن، سُہ کوٗتاہ لوٚگ؟ ایکچُوَل سٹیٖل کوٗتاہ لوٚگ اَتھ بیٹا؟ سُہ ہسا لوٚگ بیٹا کیٛاہ؟ یعنی x metre square. مطلب چھُ تۄہہِ اوٚن یہِ سٹیٖل کوٗتاہ؟ یہِ ہسا اوٚن تۄہہِ ایکس میٖٹر سُکیر۔ وۄنۍ چھُ تۄہہِ یِہوٚے سِلینڈرِکل ٹینک، یعنی بہٕ وٕچھٕ مگر یُس زَن یہِ سِلینڈرِکل ٹینک چھُ، اَتھ منٛز کوٗتاہ ہسا گوٚو کیٛاہ یوٗز۔ کیٖپ اِن ماینٛڈ، مگر ییٚتٮ۪ن وَنہِ نا گۄڈٕ تۄہہِ یِتھ پٲٹھۍ تہِ، ییٚلہِ تۄہہِ سٹیٖل اوٚن تۄہہِ کُل کوٗتاہ؟ ایکس میٖٹر سُکیر، یعنی ایکچُوَلَس منٛز چھُ تۄہہِ اوٚنمُت بیٹا ایکس میٖٹر سُکیر، مگر ویسٹ تہِ گوٚو اَمہِ منٛز اوٚڑ، سُہ گوٚو نا area of steel, area of steel, area of steel that wasted، یُس زَن بیٹا اَمہِ منٛز گوٚو ویسٹ، سُہ کوٗتاہ گوٚو؟ اَمیُک کٔژِم حِصہٕ؟ یعنی بٔہِم، 1/12 آف ایکچُوَل، 1/12 آف کیٛاہ؟ Of actual steel. یعنی یُس زَن بیٹا ویسٹ چھُ گژھان، ویسٹ کوٗتاہ چھُ گژھان؟ 1/12، مگر کَمیُک؟ ایکچُوَلُک، ایکچُوَلُک۔ سُے بَنہِ نا 1/12 آف، یہِ گوٚو بیٹا ایکس، 1/12 آف، یِتھ پٲٹھۍ تہِ ہیٚکِو لیکھِتھ۔ سُے گوٚو نا 1/12 اِنٹُو ایکس، سُے کیٛاہ بَنہِ بیٹا؟ سُہ بَنہِ ایکس باے 12 میٖٹر سُکیر۔ یعنی مطلب کیٛاہ چھُ؟ مطلب چھُ بیٹا یِتھ پٲٹھۍ کہِ یعنی یُس زَن اَتھ منٛز ویسٹ گوٚو، ایکچُوَل کوٗتاہ چھُ تۄہہِ بیٹا اوٚنمُت گۄڈٕ؟ یعنی یُس زَن تَمیُک ایریا چھُ سٹیٖلُک، سُہ گوٚو ایکس۔ ویسٹ کوٗتاہ گوٚوس بیٹا وۄنۍ؟ X upon 12۔ مگر مےٚ کیٛاہ چھُ کران کوسچن؟ مےٚ چھُ کران یہِ بیٹا question, how much steel was actually used؟ یعنی مےٚ چھُ دَپان ژٕ وَن ایکچُوَلَس منٛز کوٗتاہ گوٚو اَتہِ یوٗز۔ کیٛازِ؟ اگر تۄہہِ اوٚنوٕ یوٗتاہ، مگر ییٚمہِ ساتہٕ ژےٚ لوگُتھ یہِ بَناوُن، اَتھ منٛز گوٚو ویسٹ تہِ اوٚڑ، گوٚو نا بیٹا؟ یعنی اَتھ منٛز کیٛاہ گوٚو؟ اَتھ منٛز گوٚو بیٹا ویسٹ تہِ اوٚڑ۔ یعنی مطلب چھُ یِتھ پٲٹھۍ کہِ دَپان ژٕ وَن سا اَتھ کوٗتاہ ہسا لوٚگ ایکچُوَلی۔ یعنی یُس زَن اَتھ منٛز بیٹا یوٗز گوٚو، یُس زَن اَتھ منٛز بیٹا کیٛاہ گوٚو؟ یعنی یُس زَن اَتھ منٛز یوٗز گوٚو، سُہ کوٗتاہ ہسا گوٚو؟ یعنی یُس زَن یوٗز گوٚو، سُہ کوٗتاہ ہسا گوٚو اَتھ منٛز؟ بہٕ وَنہٕ نا تیٚلہِ بیٹا ییٚتٮ۪ن یِتھ پٲٹھۍ تہِ area of steel, area of steel used، ہے سُہ کوٗتاہ ہسا گوٚو؟ گۄڈٕنٮ۪تھ کوٗتاہ چھُ تۄہہِ بیٹا چلو اوٚنمُت؟ یعنی ایکچُوَل کوٗتاہ چھُ اوٚنمُت؟ ایکس ماینَس کوٗتاہ کٔرِوس بیٹا؟ یعنی یُس زَن اَتھ منٛز وۄنۍ بَناونَس لوٚگ۔ اَکھ گوٚو بیٹا یُس تۄہہِ اوٚنمُت چھُ، مگر اَتھ منٛز گوٚو نا بیٹا اوٚڑ ویسٹ تہِ، سُہ کوٗتاہ گوٚو ویسٹ؟ ایکس اَپان بیٹا کیٛاہ؟ 12۔ یہِ کوٗتاہ بَنہِ؟ یہِ بَنہِ نا میٖٹر سُکیر۔ ییٚمہِ ساتہٕ یَتھ کٔرِو تُہۍ کرٛاس، یہِ بَنہِ 12 ایکس ماینَس ایکس اَپان بَنہِ بیٹا 12، سُے گوٚو نا 11 x upon 12۔ Keep in mind. اَمہِ پَتہٕ کیٛاہ کَرو بیٹا کٲم؟ یعنی یوٗز چھُس بہٕ وَنان، یوٗز گوٚو، یعنی یُس اَتھ وۄنۍ بَناونَس لوٚگ۔ بَناونَس گۄڈٕ ایکچُوَلَس منٛز کوٗتاہ اوس تۄہہِ؟ ایکس۔ مگر اَتھ منٛز گوٚو نا بیٹا ویسٹ۔ یوٗز یُس زَن اَتھ منٛز لوٚگ وۄنۍ، اَکھ گوٚو یُس مےٚ ہُہ ایکچُوَلَس منٛز اوس اوٚنمُت، ماینَس کَرَس نا بہٕ یُس زَن ویسٹ گوٚو۔ مگر یہِ تہِ چھُنہٕ گوٚو نا ایریا آف سٹیٖل یوٗزٕڈ، یُس مےٚ تۄہہِ اَمہِ برونٛہٕے کوٚر تۄہہِ سۭتۍ بیٹا یہِ کنسیپٹ کلیئر۔ مےٚ کیٛاہ کٔر تۄہہِ کَتھ کلیئر؟ مےٚ دوٚپ نا، مےٚ کیٛازِ کوٚر گۄڈٕ اَمیُک ٹوٹل سرفیس ایریا، یعنی یُس زَن اَتھ منٛز سٹیٖل لوٚگ، یُس زَن تَمہِ سٹیٖلُک ایریا چھُ، سُہ کوٗتاہ گوٚو تۄہہِ بیٹا گیٹ؟ سُہ گوٚو نا 87.12 اِکوَلٕز ٹُو کوٗتاہ یی بیٹا؟ 11 ایکس اَپان کوٗتاہ یی؟ اَپان یی بیٹا ییٚتٮ۪ن کیٛاہ؟ یعنی اَپان یی 12۔ یعنی اَپان کوٗتاہ یی؟ اَپان یی بیٹا 12۔ یَتھ کیٛاہ کَرو بیٹا کٲم؟ یہِ کَرَن بہٕ بیٚیہِ تہِ سِمپلِفاے۔ یعنی سِمپلِفاے کِتھ پٲٹھۍ کَرَن بہٕ یہِ بیٹا؟ بہٕ کَرٕ کرٛاس وغیرہ، بہٕ کیٛاہ کَرٕ اَتہِ گیٹ؟ بہٕ کَرٕ اَتہِ بیٹا گیٹ، یعنی ایکسُک ویلیو۔ ہاں بیٹا، یعنی بہٕ کیٛاہ کَرٕ اَتہِ گیٹ؟ بہٕ ہسا کَرٕ اَتہِ گیٹ بیٹا کیٛاہ؟ ایکسُک ویلیو کَرٕ بہٕ گیٹ۔ بہٕ کِتھ پٲٹھۍ کَرَن بیٹا وۄنۍ یہِ سِمپلِفاے؟ سِمپلِفاے کِتھ پٲٹھۍ کَرُن یہِ بیٹا؟